نبينا وشفيعنا ومرشدنا محمد وعلى آله وأصحابه وأزواجه وذريته وعلماء أمته وأولياء طريقته وأصحابه وسلم تسليما كثيرا كثيرا. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في الكتاب القديم والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. أياما معدودات. فمن كان منكم مريضا أو على سفر فعدة من أيام أخر. آمنت بالله. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين. الحمد لله رب العالمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. اے ماہِ اربابِ یقین، خوش آمدی، خوش آمدی۔ فصلِ بہارِ مومنین، خوش آمدی، خوش آمدی۔ شب ظلمت زوال۔ امید گاہ مذنبین، خوش آمدی، خوش آمدی۔ ہاں اے بشیر عاشقان، تنویر روی عارفان، تسکین جان متقین، خوش آمدی، خوش آمدی۔ داری بہ قرآن نسبتے، بذات رحمان قربتے۔ رحمت نمای عالمین، خوش آمدی، خوش آمدی۔ دارم بہ سر سودای تو، شد جان من شیدای تو۔ ای مونس قلب حزین، خوش آمدی، خوش آمدی۔ الصوم لی فرمان حق، اجزی به اعلان حق۔ انعام تو خلد برین، خوش آمدی، خوش آمدی۔ وعليكم السلام. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم۔ چونکہ مےٚ چھُ آز گوٚٹ واریاہ خراب، تہٕ اَمہِ میانہِ تکلیف سۭتۍ اگر تۄہہِ بوزنَس تکلیف واتہِ، تَمہِ خٲطرٕ چھُس بہٕ معذرت خواہ۔ چونکہ سپُد شروع سانہِ زندگی ہُنٛد اکھ بیٛاکھ ماہِ مبارک، اکھ بیٛاکھ ماہِ صیام، اکھ بیٛاکھ ماہِ رمضان۔ یہِ سمجھِو تُہۍ، اے مومن مسلمانو، یہِ چھُ اللہ تعالیٰ دِوان اَسہِ موقعہٕ۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ موقعہٕ یِوان دِنہٕ، تاکہ أسۍ کرو رجوع اللہ تعالیٰ ہس کُن۔ أسۍ اَنو پنٕنۍ سٲری اعمال زیرِ نظر، اَسہِ کیٛاہ چھُ حٲصِل، کتٮ۪تھ چھےٚ خٲمی، کتٮ۪تھ چھےٚ کمی، اتی کرو توبہٕ بسویِ ذاتِ ذوالجلال حضرت۔ ییٚتٮ۪تھ روزن ہٕنٛدِ حوالہٕ، روزدٲری ہٕنٛدِ حوالہٕ، صیام کہِ حوالہٕ قرآن مجیدٕکۍ آیات چھِ، احادیث مبارکہ چھِ، تتٮ۪تھ چھُ اسہِ۔ اَسہِ یہِ سمجھنُک، یہِ فِکر کرنٕچ، غور کرنُک اکھ موقعہٕ کہِ میانہِ زندگی ہُنٛد یُہُس کہِ ماہِ رمضانُک مقصد کیٛاہ گژھِ آسُن۔ چھُ برحق حدیثس منٛز چھُ آمُت، معتبر حدیث چھُ کہِ رسول کریم صلی اللہ علیہ وسلم اوٚن اَکہِ دۄہ تشریف مسجد نبویس منٛز، ممبرس کُن ٲسۍ پکان۔ چونکہ یُس ممبر رسول صلی اللہ علیہ وسلم چھُ، اتھ چھِ ترٛےٚ پٲے۔ ممبرس چھِ آسان ترٛےٚ زیٖنہٕ، ترٛےٚ پٲے۔ صحابن ہُنٛد مجمع چھُ، صحابن ہٕنٛز کثرت چھِ پراران، کر انن تشریف، اتی کیٛاہ فرماون أزکِس موقعس پٮ۪ٹھ حضرت رحمت لل۔ تِم صحابہٕ صٲب ٲسۍ نبی سٕنٛدِس پکنس تہِ وٕچھان، یِہنٛدِ پکنُک انداز۔ یِم صحابہٕ صٲب ٲسۍ نبی سٕنٛزِ گرایہِ تہِ وٕچھان۔ رحمت وول پیغمبر آو صلی اللہ علیہ وسلم، دٔچھُن پایہِ مبارک تُلُکھ، یہِ تھووُن گۄڈٕنِکِس زیٖنس پٮ۪ٹھ، گۄڈٕنِکِس پٲیِس پٮ۪ٹھ۔ اتی کٔرٕکھ آواز، آمین۔ دوٚیمِس پٲیِس پٮ۪ٹھ تھوٚوُکھ پایہِ مُبارک، بیٚیہِ کوٚرُکھ آمیٖن۔ ترٛیٚیمِس زیٖنَس پٮ۪ٹھ تھوٚوُکھ پایہِ مُبارک، بیٚیہِ کوٚرُکھ۔ صحابہٕ صٲب چھِ پانہٕ ؤنۍ گفتگو کران کہِ آز کوٚر رسول رحمت صلی اللہ علیہ وسلمو پننِس معموٗل کِس طریٖقس خلاف۔ یہِ چھُنہٕ زانٛہہ تہِ کوٚرمُت رسول۔ اما کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ رٕژر چھا؟ بہتری چھا؟ صحابہٕ صٲبن تہِ روٗد نہٕ پانس تام۔ یہِ فرماوُن اوس جناب رسول کریم صلی اللہ علیہ وسلم تہِ فرمووُن تبلیغس منٛز۔ تبلیغ ییٚلہِ سپدان اوس، تَمہِ پتہٕ ٲسۍ نیران گۄڈٕ نبی پاک صلی اللہ علیہ وسلم مسجد پاک منٛز، پتہٕ پتہٕ ٲسۍ نیران صحابہٕ۔ مگر آز چھِنہٕ صحابہٕ صٲب نیرٲنی۔ دوٚپُن، نہ حض، تُہۍ کوٚت درٛٲیوٕ یا رسول اللہ؟ اَسہِ حض چھِ دِلن منٛز سوال، سٲنِس سوالس دِیِو حض جواب۔ اَسہِ کٔرِو حض مطمئن، اَسہِ دِیِو حض تسکیٖن۔ آنگن پرٛژھُکھ، کیٛاہ چھُ تُہُنٛد سوال؟ فرمووُکھ، آز حض ییٚلہِ تُہۍ ممبر شریفس کھٔتِو، خلاف عادت حض کوٚروٕ تۄہہِ ترٛیٚیہِ پھِرِ آمیٖن۔ یہِ کیٛازِ کوٚروٕ یا رسول اللہ؟ اتی فرموو رسول کریم، فرمووُکھ، آز یُتھُے مےٚ گۄڈٕنِکِس پٲیِس پٮ۪ٹھ پنُن دٔچھُن پایہِ نازنیٖن جبریٖل آو۔ جبریٖل گوٚو نٲزِل۔ جبریٖلن ووٚن، دوٚپُن، اے ٹاٹھہِ خدایہِ سٕنٛدِ محبوب پیغمبر صلی اللہ علیہ وسلم، رۄب حض چھُے فرماوان، مرحبا، رۄب چھُے۔ ییٚلہِ چٲنِس اُمتس آسہِ یِوان ماہِ رمضان، ییٚلہِ چٲنِس اُمتس پٮ۪ٹھ آسہِ لاگوٗ گژھان ماہِ، اتھ رمضان کِس رٮ۪تس منٛز یُس چانہِ اُمت منٛز کانٛہہ سُہ بدبخت آسہِ، یُس نہٕ پنٕنۍ گۄناہ اتھ رٮ۪تس منٛز خۄدا صٲبس اتھِ بخشاونایہِ۔ رۄب حض چھُے فرماوان، سُہ شخص گوٚو تباہ۔ نبی پاکن کوٚر آمیٖن۔ گوٚو یہِ حدیث چھُ تران فکرِ، ماہِ رمضان چھُ گۄناہ بخشاونُک رٮ۪تھ، مغفرت کرناونُک رٮ۪تھ۔ فرمووُکھ، ییٚمِس نہٕ چٲنِس اُمتیَس یَتھ رٮ۪تَس منٛز تہِ توٚگ پننٮ۪ن گۄنہَن مغفرت کرناوُن، رۄب حض چھُے فرمان، سُہ حض سپدِ تباہ۔ پروردگارا، تَمہِ نِش نجات۔ اتی فرمووُکھ، ییٚلہِ أسۍ دوٚیمِس پایَس پٮ۪ٹھ پنُن دَچھ، یہِ پایہِ مُبارک تھوو، جبریٖلن ووٚن، تِمن ٹاٹھہِ تہٕ محبوب نبی، رۄب حض چھُے فرماوان، چانہِ اُمت منٛز ییٚمِس شخصس اللہ تعالیٰ ہن عطا کوٚر مول تہٕ موج، مرحبا، مول تہٕ موج، یُس اولاد پننِس مٲلِس تہٕ ماجہِ ہٕنٛدِ خدمت ذٔریعہٕ جنتس تام ووت نہٕ۔ اللہ۔ ییٚمۍ اولادن مٲلِس تہٕ ماجہِ ہٕنٛدِ خدمت ذٔریعہٕ جنت زیوٗن نہٕ، رۄب حض چھُے فرماوان، سُہ اولاد گوٚو تباہ تہٕ برباد۔ رحمت وٲلۍ نبیَن کوٚر آمین۔ پروردگارا، اَسہِ بناو خدمت گزار۔ اور فرمو آگن، دوٚپُن، ییٚلہِ ترٛیٚیمِس پایہِ مُبارکس، ترٛیٚیمِس زیٖنس پٮ۪ٹھ پایہِ مُبارک تھوو، جبریٖلن ووٚن، دوٚپُن، رۄب حض چھُے یا رسول اللہ صلی اللہ علیہ وسلم فرماوان، دپان حض چھُے، ییٚلہِ چون نامہِ پاک چانٮ۪ن اُمتین ہٕنٛدٮ۪ن کنن تام واتان آسہِ، ییٚمۍ چٲنۍ اُمتین چون مُقدس نامہِ پاک بوٗزِتھ پوٚر نہٕ صلی اللہ علیہ، سُہ حض کوٚر یہِ رۄبن برباد۔ پروردگارا، تَمہِ نِش نجات۔ رۄبا، تَمہِ نِش نجات۔ گوٚو، یہِ ماہِ رمضان المبارک چھُ اکھ موقع اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ رۄب کیٛاہ فرماوان؟ يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ اے اہلِ ایمان، آلو کمن چھُ؟ اللہ۔ ایمان والے، با ایمان، پرہیزگار، دیندارن چھُ آلو۔ اے میانیو ایمان والو بندو، یقین والیو بندو، كتب عليكم الصيام، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان المبارک کٮ۪ن ایامن ہٕنٛز روزدٲری فرض قرار دِنہٕ۔ مرحبا کیٛاہ؟ ییٚمۍ فرض ترٛوو، یاد تھٲیِو، ییٚمۍ تٔمۍ نہنوو دیٖنُک اکھ تھمب، تٔمۍ لٔڈروو دیٖنُک اکھ ستوٗن۔ تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضانٕچ روزدٲری فرض قرار۔ وٕچھِو، ماہِ رمضان المبارک خٲطرٕ کِتھ کٔنۍ ٲسۍ تیار کران حضرت رسول کریم۔ ییٚلہِ 29مہِ شعبان اوس آسان، کٔژِم؟ یعنی پگاہ چھُ ماہِ رمضان المبارک شروع گژھان۔ شعبان المعظم کہِ ٲخری دۄہ ٲسۍ سارنٕے صحابہٕ صٲبن بُلاوان مسجد نبویس منٛز جناب حضرت رسول کریم۔ تمہِ پتہٕ ٲسۍ کران وعظُک، تبلیغُک، نصیحتُک اہتمام۔ فکرِ ٲسۍ تران کہِ یُس رٮ۪تھ پگہٕکۍ پٮ۪ٹھ شروع گژھن وول چھُ، امہِ رٮ۪تٕچ عظمت کیٛاہ چھِ؟ امہِ رٮ۪تٕچ اہمیت کیٛاہ چھِ؟ تِکیٛازِ اللہ تعالیٰ چھُ امہِ رٮ۪تہٕ خٲطرٕ بُلاوان صرف اہلِ ایمان۔ يا أيها الذين آمنوا كتب عليكم الصيام۔ یہِ رمضانٕچ روزٕ دٲری آیہِ فرض کرنہٕ صرف تہٕ صرف ایمان والٮ۪ن۔ بے ایمانن چھُنہٕ اتھ سۭتۍ۔ اتی ٲسۍ پننِس تبلیغس منٛز فرماوان، اتھ حدیثس چھِ راوی حضرت سلمان فارسی۔ قال خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان۔ چھُ معتبر حدیث۔ سلمان فارسی چھُ راوی، دپان، ماہِ شعبانُک اوس ٲخری تٲریٖخ۔ مرحبا، ماہِ شعبانُک اوس ٲخری تٲریٖخ۔ خطبہٕ دیُت، واز کوٚر، تبلیغ کوٚر اُمتس، صحابن، اہلِ ایمانن، متقین دیُت خطبہٕ حضرت رسول۔ فقال، کیٛاہ فرمووُکھ اتھ خطبس اندر، اتھ تبلیغس اندر؟ یا ایھا الناس، ہا مسلمانو، اے اہلِ ایمانو، اے یقین والیو، قد اظلکم شہر عظیم۔ یِمے چھِ الفاظ۔ فرمان ٲسۍ صحابہ، تُہۍ ترٲیِو نظر، ماحول ہا بدلیو، منظر بدلیو۔ أکۍ عظیٖم رٮ۪تن ترٛوو پرتو۔ أکۍ عظیٖم رٮ۪تن ترٛوو، شہر عظیم، سُہ رٮ۪تھ یتھ عظمت چھِ، یتھ برکت چھِ، یتھ رحمت چھِ، أمۍ رٮ۪تن ترٛوو۔ مےٚ پیوٚو یاد، حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ تعالیٰ علیہ، تِم ٲسۍ پننٮ۪ن مُریٖدن فرماوان، دَپان ٲسِکھ، میانیو مُریٖدو، اللہ تعالیٰ سٕنٛدِ طرفہٕ پننِس مخلوٗقس پٮ۪ٹھ ییٖژ رحمت پوٗرٕ ؤریَس چھِ نٲزِل۔ اللہ تعالیٰ ییٖژاہ رحمت برساوان چھُ پننٮ۪ن بندن پٮ۪ٹھ پوٗرٕ ؤریَس، تَمہِ کھۄتہٕ زیادٕ رحمت چھُ اللہ تعالیٰ برساوان ماہِ رمضان کِس رٮ۪تس۔ قد اظلکم شہر عظیم۔ مسلمانو، أکۍ عظیٖم رٮ۪تن ترٛوو اَسہِ پٮ۪ٹھ پنُن سایہِ۔ سایہِ فِگن سپدیو اکھ عظیٖم رٮ۪تھ، شہر مبارکن، سُہ رٮ۪تھ یتھ برکت چھِ۔ امہِ کٮ۪ن ژِہن، امہِ کٮ۪ن ساتن، امہِ کٮ۪ن شبن، امہِ کٮ۪ن ایامن، امہِ کٮ۪ن سحرن، امہِ کٮ۪ن افطارن۔ یہِ حض چھُ 12 رٮ۪تن منٛز سُہ وٲحد رٮ۪تھ، یتھ رٮ۪تس منٛز اللہ تعالیٰ پرٛٮ۪تھ کُنہِ چیٖزس چھُ برکت دِوان۔ شہر مبارکن، یہِ چھُ برکت وول۔ امہِ برکت سۭتۍ کٔرِو پنٕنۍ گرٕ منور۔ امہِ برکت سۭتۍ کٔرِو پنُن اہل و عیال منور۔ امہِ برکت سۭتۍ کٔرِو پننہِ بستی منور، تِکیازِ امہِ رٮ۪تہٕ کِس پرٛٮ۪تھ ژِہِس، پرٛٮ۪تھ شہس چھو برکت۔ اتی ٲسۍ فرماوان، شہر فیہ لیلۃ خیر من الف شہر۔ یِہوٚے چھُ سُہ رٮ۪تھ۔ مرحبا، یِہوٚے چھُ یتھ رٮ۪تس منٛز اکھ راتھ چھِ، اکھ شب چھُ، یتھ ونان چھِ لیلۃ القدر۔ یہِ راتھ ہا چھو ثواب کہِ اعتبار، عملہِ ہٕنٛدِ اعتبار، کمایہِ ہٕنٛدِ اعتبار، کسبہٕ کہِ اعتبار، اتھ رٲژ چھُ اللہ تعالیٰ ہن شرف دیُتمُت۔ اتھ رٮ۪تس منٛز اگر تگی حٲصِل کرُن، تہِ گژھی حٲصِل، یہِ نہٕ بیٚیہِ 1000 رٮ۪تس منٛز تہِ حٲصِل گژھان۔ کیازِ یہِ راتھ چھو 1000 رٮ۪تہٕ کہِ عبادت کھۄتہٕ، یہِ راتھ تہِ چھو 12 رٮ۪تو منٛز ییٚتھۍ ماہِ رمضانس منٛز یِوان۔ اللہ۔ جعل اللہ صیامہ فریضہ۔ اللہ تعالیٰ ہن بنٲو ییٚمہِ رٮ۪تٕچ دۄہن ہٕنٛز روزٕ دٲری فرض۔ کیٛاہ؟ جوانو یاد تھٲیِو، مُسلمانو یاد تھٲیِو۔ تُہۍ مہ ؤنِو ماہِ رمضان آو، پَرُس یِتھ کٔنۍ آو، تِتھ کٔنۍ آو، یہِ چھُ رسما، یہِ چھُ رٮ۪واجا، یہِ چھُ یُن تہٕ گژھُن۔ نہ۔ حدیثس منٛز چھُ آمُت، بخاری شریفس منٛز چھُ حدیث موجود۔ رحمت وٲلۍ پیغمبر صلی اللہ تعالیٰ علیہ وسلمن فرمو، بني الإسلام على خمس۔ بني الإسلام على خمس۔ اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ یعنی پانٛژھ چیٖز چھِ رُکنِ دیٖن، بُنیادِ اسلام۔ یِمن پانٛژن چیٖزن منٛز ییٚمِس خلل آسہِ کُنہِ تہِ أکِس منٛز، تُہُنٛد ایٖمان چھُنہٕ مُکمل۔ تُہۍ وٕچھتو، یِم پانٛژھ چیٖز یِمن پٮ۪ٹھ دیٖنٕچ عمارت، اسلامٕچ عمارت قٲیِم چھِ، یِم پانٛژھ ارکانِ دیٖن کیٛاہ چھِ؟ شهد الله وأن محمد رسول الله۔ توحیٖد، رۄب کُن مانُن، سُہ رۄب پرٛٮ۪تھ طریٖقس منٛز بلا تشبیہ زانُن، یہِ پروردگار نہ ہیٚکہِ أمِس ہیوٗ ٲسِتھ کانٛہہ، نہ چھُ أمِس سۭتۍ مُقابلہٕ کٲنٛسہِ، نہ چھُ أمِس سۭتۍ مثال اکھ کانٛہہ۔ پروردگار چھُ یونیٖک۔ یِہوٚے چھُ سُہ وٲحِد خۄدا یُس کائناتُک سبع سماوات والارض، ستن آسمانن تہٕ ستن زٔمیٖنن ہُنٛد مٲلِک خۄدا چھُ۔ تہٕ بیٚیہِ رسول کریم صلی اللہ علیہ وسلم، تِم چھِ رسول برحق۔ مرحبا، تِم چھِ رسول، تِمن پتہٕ چھُنہٕ نوٚو رسول یِنہٕ وول۔ یہِ توحید و رسالت یُس چھُ، یہِ چھُ دیٖنُک اکھ مضبوٗط تھمب۔ اتھ پٮ۪ٹھ یقیٖن کرُن چھُ فرض، یہِ چھُ فرض عین، یہِ چھُ مُسلمان بننُک شرط، یہِ چھُ آخرتس منٛز کامیٲبی ہُنٛد شرط۔ نہ گژھِ تردد آسُن توحیٖدس منٛز، نہ گژھِ تردد آسُن رسالتس منٛز۔ اللہ۔ شیخ العالم صٲبن فرموو، دوٚپُن، کُنہِ ہے بوزکھ، کُنہِ نو روزکھ، أمۍ کُنہِ رن کیٛاہ دیُت جلا، عقل تہٕ فکر تور کوٚت سوزکھ، کٔمۍ سا مالہِ چٮ۪تھ ہیوٚک سُہ دُنیا۔ یہِ گوٚو توحیٖدُک تصوُر۔ امہِ پتہٕ فرموو امی پیٖرن، دوٚپُن، محمد تہٕ ژور یار برحق، برحق گُزرُکھ، برحق گُزرُکھ۔ یعنی یِتھ کٔنۍ تِم مانٕنۍ تہٕ زانٕنۍ چھِ، تِتھ کٔنۍ زانُن کہِ محمد تہٕ تِہِنٛدۍ ژور یار چھِ برحق۔ تِمن نِش اندنَے دُنیہٕکۍ نیاے۔ جان تہٕ بیٚیہِ پنُن پان، یوٚد تِمن پتہٕ بنزرکھ، سۄے چھے تور کِژ۔ بني الإسلام على خمس، شهد أن لا إله إلا الله وأن محمد رسول الله، وإقام الصلاة، نماز پانٛژن وقتن ہٕنٛز وقتس پٮ۪ٹھ پابندی سان قٲیِم کرٕنۍ، یہِ چھُ رُکنِ دیٖن۔ یہِ چھُ رُکنِ دیٖن۔ ییٚمۍ نماز ترک کٔر، مسلسل ترٛٲوٕن، سُہ سپُد کفرس منٛز دٲخل۔ من ترك الصلاة متعمدا فقد كفر۔ ییٚمۍ سوٗنٛچِتھ، زٲنِتھ تہٕ مٲنِتھ نمازِ کوٚر اِنکار، نمازِ ہٕنٛدِس فرضس کوٚر اِنکار، سُہ سپُد یقیٖنی طور کفرس منٛز۔ پروردگارا تٔمِس نجات۔ توحیٖد تہٕ رسالت پتہٕ نماز قٲیِم کرٕنۍ، یہِ چھُ رُکنِ دیٖن۔ گرن منٛز کٔرِو نماز قٲیِم، نیٚچی کورِ بنٲیِو نمازِ گُزار۔ نماز متعلق چھُ حُکُم، فرض پٔرِو مسجد منٛز، مردن فرض پٔرِو، سُنت نوافل ٲسِو گرِ پران، تاکہِ تُہُنٛد گرٕ بنن نہٕ پۄتٕلۍ خانہٕ۔ نماز چھے فرض عین، فرض عین۔ اللہ۔ دِل چھُے گاڈ، ہۄکھِ مو تھاوُن۔ ذِکرِ ہُنٛد پوٗن دِس لَسہِ یوت دَوَے۔ نماز چھے زٔمیٖنَس پھل زَن، اَدٕ بہٕ چھِ نٮ۪نٛدٕ کَرُس سُہ کھسہِ یوت۔ نماز چھُ سانہِ دیٖنُک اکھ رُکُنِ دیٖن۔ ییٚمۍ نماز ترٛٲو، تٔمۍ کوٚر دیٖنُک اکھ ستوٗن، اکھ تھمب شہیٖد۔ ایٖتاءِ زکوٰۃ۔ امہِ پتہٕ چھُ بیٛاکھ رُکُنِ دیٖن، مالس دیُن زکوٰۃ۔ مالس زکوٰۃ ادا کرُن، ہتس 2.5 رۄپیہِ، ساسس 250، لچھس 2500، 2.5%۔ مالس دِیِو عُشُر، سۄنس دِیِو زکوٰۃ۔ تِم عمارت یِم گرو علاوٕ چھِو بنٲومٕژ تۄہہِ کمرشل پرپزو خٲطرٕ، کرایہِ چھِو کماوان، تتھ پراپرٹی دِیِو زکوٰۃ۔ دولتس دِیِو زکوٰۃ۔ آز یِم حالات گژھان چھِ، آسمان تہِ روٗز، زٔمیٖن روٗز۔ تِکیٛازِ؟ اَسہِ چھَنہٕ پتہٕے، شعوٗری طور چھَنہٕ اَسہِ پتہٕے۔ أسۍ چھِ مۄکژِ سۭتۍ دیٖنُک تھم گِراوان۔ ییٚمۍ نہٕ زکوٰۃ دیُت، تٔمۍ نہنوو، تٔمۍ کوٚر شہیٖد دیٖنُک تھم۔ حج البیت من استطاع الیہ۔ اور پوٗنٛژِم رُکُنِ دیٖن چھُ حج۔ مگر اتھ چھُ شرط یہِ، حج چھُنہٕ سارنٕے پٮ۪ٹھ وٲجِب کینٛہہ۔ حج چھُنہٕ سارنٕے پٮ۪ٹھ فرض کینٛہہ۔ ییٚمِس اللہ تعالیٰ زندگی منٛز کُنہِ تہِ وقتہٕ وُسعت دی، طاقت دی کہِ سُہ ہیٚکہِ حجُک خرچہٕ برداشت، تٔمِس چھُ زندگی منٛز اَکہِ پھِرِ حج کرُن وٲجِب۔ تہٕ یُس نہٕ حج کرِ، حجس لایق ٲسِتھ، سُہ زٲنِن کہِ تٔمۍ گِروو دیٖنکہِ عمارتُک اکھ ستوٗن۔ کیٛاہ فرموو آگن؟ فرموو، جعل اللہ صیامہ فریضہ۔ ماہ رمضانٕچ روزٕ دٲری چھے فرض، وقیام لیلہ تطوعا۔ ماہ رمضان چٮ۪ن رٲژن منٛز ژیر تام بیدار روزُن تہٕ تراویحن منٛز شمولیت کرٕنۍ، یہِ آو تُہنٛدِ باپتھ نفل قرار۔ کٕہٕنۍ لڑٲے چھنہٕ، نہ ٲٹھن پٮ۪ٹھ، نہ 20ن پٮ۪ٹھ۔ بہٕ چھُس پرٛٮ۪تھ ساتہٕ ییٚتٮ۪تھ وَنان، یِمن مُسلمانن ہٕنٛدۍ دِل مطمئن چھِ کہِ نہ، ٲٹھے رکٲژ چھِ تراویح، تِم پٔرۍتن ٲٹھے رکٲژ، أسۍ کیٛازِ کرو اعتراض؟ مگر یِم مُسلمان 20ن پٮ۪ٹھ چھِ مطمئن کہِ 20 چھےٚ پرنہٕ آمژٕ، 20 پرو، ٲٹھ والٮ۪ن پزِ نہٕ یِمن سۭتۍ لڑٲے ژھٕنٕنۍ۔ بہٕ اوسُس ٲدی ٲدی کلپ اکھ وٕچھان أکِس مولوی صٲبٕنۍ۔ سُہ مولوی صٲب چھُ دپان، دۄیو رکٲژو یا ژورو رکٲژو پتہٕ ہسا چھِ، ژورو رکٲژو پتہٕ ہسا چھِ ییٚتہِ لوٗکھ پران سۄ تسبیح، یا مقلب القلوب والابصار، نور قلوبنا من معرفتک۔ یہِ ہسا چھُ بدعت۔ پتہٕ چھُ پانے ونان، اجازت ہسا چھُ۔ ژورو رکٲژو پتہٕ چھُ اجازت ژھۄپہٕ کٔرِتھ بِہُن۔ ژھۄپہٕ کٔرِتھ بِہُن۔ اگر أسۍ معنی وٕچھو، یہِ کیٛاہ گوٚو؟ یا مقلب القلوب والابصار۔ اے دِل تہٕ نظر بدلاون والہِ خۄدایا۔ دِل تہٕ نظر بدلاون والہِ۔ ترٲیی منٛز پران، ترٲیی پرن وول۔ اے دِل تہٕ نظر بدلاون والہِ خداے۔ یا مقلب القلوب والابصار، نور قلوبنا بنور معرفتک۔ رۄبا، گژھکھ نا مےٚ پٮ۪ٹھ مہربان، پننہِ کمال نوٗرٕ سۭتۍ بنایہن میون دِل تہِ نوٗرٲنی۔ بہٕ چھُس دَپان ترٲیی منٛزٕے نہٕ، اگر پرٛٮ۪تھ نٮ۪مازِ پتہٕ یہِ پرو، اگر پرٛٮ۪تھ فرصت کِس وقتس منٛز یہِ پرو، کۭتیاہ حسیٖن دُعا چھِ اتھ منٛز۔ مولوی صٲبا، یہِ وننہٕ منٛز کیٛاہ فٲیدٕ واتہِ؟ یتھ منٛز دِیِو ترغیب۔ سُہ نوجوان سون یُس آز تہِ چرس چٮ۪وان چھُ، آز تہِ ڈرگ ایڈِکٹ، آز تہِ شراب چٮ۪وان چھُ، آز تہِ زار گِنٛدان چھُ، آز تہِ تمام خراب کامہِ کران چھُ۔ مولوی صٲبا، یہِ جوان پھِرتن مسجد کُن۔ أمِس پر تہٕ تیُتھ محبتُک واز، أمِس پر تہٕ تیُتھ متاثر کُن واز۔ یہِ ہا گوٚژھ ماہِ رمضانس منٛز پننیو یِمو خراب عملو نِش پتھ روٗزِتھ پروردگارس کُن گوٚژھ تُہُنٛد بُتھ متوجہ گژھُن۔ ژٕ کیٛاہ چھِ یژھان؟ چھُ رسول صلی اللہ علیہ وسلم فرماوان، دپان، یتھ ماہِ رمضانس منٛز ٲسِو رٲژ پہرن ترٲیین منٛز شٲمِل روزان۔ یہِ دُعا یاد چھِ تِم پر۔ یوٗت زارٕ پار ہٮ۪ککھ کٔرِتھ رۄبس، تیوٗت کر۔ یوٗتاہ أچھو کِنۍ اوٚش ہٮ۪ککھ ترٲوِتھ۔ مےٚ پیوٚو یاد، موسیٰ کلیم اللہ علیٰ نبینا علیہ الصلوۃ والسلام۔ یہِ چھُ بالکل، یہِ چھُ ایتھنٹک واقعہٕ۔ تِم چھِ وَتہِ پکان اَکہِ دۄہ، تِم ٲسۍ سفرسٕے منٛز آسان، اَکہِ بیابانہٕ منٛز چھِ پکان۔ یِمو وُچھ أکِس جایہِ اکھ لۄکُٹ مۄکُٹ کٔنۍ، کنہِ پنا اکھ لۄکُٹ مۄکُٹ، مگر امہِ منٛز وُچھ یِمو دٔریاو نیران، یُس سٮ۪ٹھاہ وسیع اوس۔ موسیٰ علیہ الصلوۃ والسلام گٔے حیران، دوٚپُن، کٔنۍ چھےٚ یِژٕے، مگر امہِ منٛز چھُ نیران وسیع دٔریاو۔ چونکہ اللہ تعالیٰ سُنٛد پیغمبر اوس، سُہ سپُد متکلم، کنہِ کُن گوٚو مُخٲطِب۔ تٔمِس کَنے، مےٚ وَنکھ نا پَنُن راز؟ ژٕ یِژٕے چھَکھ، شِکم چھُ یُتُے، بانہٕ چھُ یُتُے، مگر آبِ زُلالٕکۍ سمندر چھکھ نٮ۪بر چھکان۔ امیُک سبب کیٛاہ؟ یہِ کٔنۍ سپٕز گویا، کنہِ آیہِ زبان۔ دوٚپنس، اے خدا صٲبس سۭتۍ کلام کرن والہِ نبیا، ییٚلہِ اللہ تعالیٰ ہن ارشاد فرموو، وقودها الناس والحجارة۔ ییٚلہِ اللہ تعالیٰ جہنمس گرمایہِ، سُہ جہنم زالنہٕ خٲطرٕ یِن انسان تہٕ بیٚیہِ کنہِ استعمال۔ دوٚپنس، اے موسیٰ، ینہٕ پٮ۪ٹھٕ یہِ آواز میٲنِس کنس تام، تنہٕ ووتُم ودان۔ خداے سٕنٛدِس خوفس منٛز چھَس تنہٕ۔ یہِ چھُے میانہِ شِکمہٕ منٛزٕ، میانیو چشمو منٛز درٛامُت اوٚش نیران۔ موسیٰ ہن کھیوٚو ترس۔ دوٚپنس، آز کرٕ بہٕ چانہِ بدلہٕ، چانہِ طرفہٕ اللہ تعالیٰ ہس زارٕ پارٕ۔ دوٚپنس، ییٚلہِ رۄبا قیامت دۄہ ژٕ دُنیہٕکۍ بٔٹھۍ تہٕ بال انہِ ہَکھ جہنم زالنہٕ خٲطرٕ، یہِ کٔنۍ زٲلۍ زٮ۪ن نہٕ جہنمس۔ تِکیٛازِ یہِ چھُ چٲنِس خوفس منٛز ودان۔ ندا گوٚو، موسیٰ یَس کنہِ دِ میانہِ طرفہٕ بشارت، گژھ چانہِ پاسہٕ کوٚرُم أمِس کنہِ مغفرت۔ کٔنۍ؟ سۄ کٔنۍ چھا بہتر کِنہٕ بہٕ؟ سۄ کٔنۍ چھا عظیٖم کِنہٕ أسۍ؟ رحمت وٲلۍ نبی صلی اللہ علیہ وسلم فرموو، إني لأعرف حجرا كان يسلم علي۔ صحابہ صٲبو، قسم ہا چھُم عرشہِ کِس آغہٕ سُنٛد، سۄ کٔنۍ ییٚلہِ بہٕ گرِ چھُس نیران، وَتہِ منٛز سۄ کٔنۍ چھُسن بہٕ پہچانان، یۄس کٔنۍ ییٚلہِ مےٚ وٕچھان، سۄ چھِ پرٛٮ۪تھ دۄہ سلام کران۔ كان يسلم علي۔ سۄ کٔنۍ ہا چھےٚ مےٚ پرٛٮ۪تھ دۄہ سلام، سۄ کٔنۍ چھُس بہٕ پہچانان۔ موسیٰ علیہ الصلوۃ والسلامن دِژ أمِس کنہِ بشارت، ژےٚ بنیوے مغفرت، ژٕ یِکھ نہٕ استعمال جہنم خٲطرٕ کرنہٕ۔ موسیٰ کلیم اللہ فرماوان، بہٕ درٛاس، ووتُس پننِس منزلس۔ بیٛاکھ زمانہٕ آو، مےٚ پیوٚو بیٚیہِ اَمی وَتہِ یُن۔ بہٕ چھُس از بیٚیہِ وٕچھان، کٔنۍ چھےٚ سۄے، آب چھُ تِتھَے کٔنۍ نیران۔ فرموو، بہٕ گوٚوُس حیران۔ مےٚ دوٚپ، ہُمہِ دۄہ دوٚپُن، خۄداے سٕنٛدِ خوفہٕ چھُس بہٕ وَدان، یہِ چھُ میون اوٚش۔ از کیٛاہ؟ دوٚپنَس، ہتو کنہِ پلا۔ تَمہِ دۄہ اوسُکھ خوفَس منٛز وَدان۔ ژےٚ بشارت I, ژےٚ نجات میوٗلُے، ژےٚ کامیٲبی ہُنٛد پروانہٕ آے دِنہٕ۔ از کیٛاہ چھِ یہِ حالت، یہِ آب کتہِ؟ دوٚپُن، اے موسیٰ، بہٕ چھُس ودان۔ دوٚپُس، وۄنۍ کیٛازِ چھُکھ ودان؟ دوٚپُن، از چھُس بہٕ خوشی منٛز ودان، کٔنۍ ٲسِتھ گوٚو خۄدا صٲب مےٚ رٲضۍ۔ از چھُس بہٕ خوشی منٛز ودان۔ یہِ چھُ میانہِ خوشی ہُنٛد اوٚش۔ خوشی چھم کہِ کٔنۍ ٲسِتھ گوٚو خۄدا صٲب مےٚ پٮ۪ٹھ۔ از گژھِ نا اَسہِ؟ چھُ عظمت ماہ رمضان کیٛاہ؟ فرمووُکھ، من تقرب فيه بخصلة كان كمن أدى فريضة فيما سواه۔ ییٚمہِ ماہ رمضان کِس کُنہِ تہِ ژِہِس منٛز اکھ نفل پوٚر، اکھ نفل پوٚر، تٔمِس میلان چھِ فرضٕچ مزوٗرۍ۔ زن کوٚرُن فرض ادا۔ ومن أدى فريضة فيه كان كمن أدى 70 فريضة فيما سواه۔ ییٚمۍ از اکھ فرض ادا، اللہ تعالیٰ چھُس لیکھان 70 فرضن ہُنٛد مزوٗر۔ یہِ چھُ صرف تہٕ صرف ماہ رمضان مبارک۔ اَمہِ پتہٕ أتھۍ تبلیغس منٛز فرموو حضرت رسول کریم صحابن، وهو شهر الصبر۔ یہِ چھُ صبرُک رٮ۪تھ۔ مرحبا، یہِ چھُ۔ تریش لگی، حلال تریش چھے بالکل مہیا۔ مگر ژےٚ چھُے آمُت وننہٕ، صبح صادقہٕ پٮ۪ٹھٕ غروب آفتابس تام ژےٚ پٮ۪ٹھ تمام حلال چیٖز تہِ حرام۔ کھیوٚن، کھٮ۪نہٕ خٲطرٕ۔ ژٕ ہٮ۪کَکھ نہٕ کھٮ۪تھ، ژٕ ہٮ۪کَکھ نہٕ چٮ۪تھ، ژےٚ لَگی ترٛیش، صبر کر۔ ژےٚ لَگی بۄچھِ، صبر کر۔ ژےٚ گژھی غشی طٲری، صبر کر، تِکیٛازِ ماہِ رمضان چھُ ہیٚچھناوان صبرس کیٛاہ چھُ مقام۔ والصبر ثوابه الجنة۔ ییٚمۍ زندگی منٛز صبر کوٚر، ژیڑ کوٚر، یقیناً صبر کرن والٮ۪ن یی جنت عطا۔ از کرِ نا اَسہِ؟ اور بوٚڑ پیغام چھُ، وهو شهر المساواة۔ یہِ ماہِ رمضان چھُ اکھ أکِس سۭتۍ ہمدردی کرنُک رٮ۪تھ۔ از وٕچھِو مُسلمانو پریشٲنی کۭژاہ چھِ۔ موٚزوٗرَس چھَنہٕ موٚزوٗرۍ، دُکاندارَس چھَنہٕ دُکاندٲری، ڈیلی ویجرَس چھُنہٕ تنخواہ۔ کۭژاہ پریشٲنی چھِ۔ ژٕ چھُکھ صاحبِ ثروت، ژےٚ چھُ اللہ تعالیٰ ہن سوٗزمُت، ژٕ چھُکھ بہتریٖن سحری ہُنٛد انتظام کران، ژٕ چھُکھ بہتریٖن افطارُک انتظام کران۔ چانہِ ہمسایہِ گری منٛز ما چھُ سُہ، ییٚمِس سحرس کھٮ۪نہٕ خٲطرٕ چھُنہٕ، ییٚمِس شامس افطارٕ خٲطرٕ چھُنہٕ؟ حدیثس منٛز فرموو رسول رحمت اللہ، فرموو، تسحروا، سحر ٲسِو کھٮ۪وان، تسحروا، سحر ٲسِو کھٮ۪وان، فإن فی السحور برکہ، اگر سحرس ژٕ اکھ وِستہٕ ژوٚٹ تہِ کھٮ۪کھ، اتھ چھِ برکت۔ مگر از چھُ یقینی طور چھُسو بہٕ ونان، از چھِ تِم تہِ گرٕ یِمن گرن منٛز نہٕ وِستہٕ ژوٚٹ تہِ چھِ سحرس یا افطارس مہیا۔ از کھُلٲیِو پننٮ۪ن خزانن، کھُلٲیِو ٹھانڈ۔ یِم غریٖب چھِ، یِم محتاج چھِ، یِم لاچار چھِ، ساروی کھۄتہٕ بہتریٖن زمانہٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرچاوُن، زکوٰۃ آسہِ دیُن، صدقہٕ آسہِ دیُن، خیرات آسہِ دیُن، کٲنٛسہِ مُروت آسہِ کَرٕنۍ، ساروی کھۄتہٕ بہتریٖن زمانہٕ چھُ ماہِ رمضان زمانہٕ۔ وهو شهر المواساة۔ یہِ چھُ پانہٕ ؤنۍ ہمدردی، غمگُسٲری ہُنٛد رٮ۪تھ۔ اکھ أکِس کٔرِو غمگُسٲری، یِکوَٹہٕ کھیٚیِو چیٚیِو، بٲگرٲیِتھ کھیٚیِو چیٚیِو۔ اللہ، یَس نہٕ کینٛہہ چھُ تَس دِیِو، یُس نٮ۪تھٕ نوٚن چھُ تَس لٲگِو لباس، یُس بۄچھِ ہوٚت چھُ سُہ کرنٲیِو افطار، تٔمِس دِیِو سحری۔ تِکیٛازِ یُس پانہٕ ؤنۍ ہمدردی ہُنٛد یہِ جذبہٕ چھُ، یہِ چھُ تقویٰ کِس عروجس واتناوان۔ مےٚ چھُ یاد پٮ۪وان، لیکھِتھ چھُ کِتابن منٛز، زٕ دُکاندار ٲسۍ أکسٕے جایہِ، یہِ دُکاندار تہٕ ہُہ دُکاندار۔ یہِ دُکاندار چھُ مُسلمان، ہُہ دُکاندار چھُ کٲفِر۔ مال چھُ دۄشوٕنی ہیوٗ۔ یہِ دُکاندار یُس مُسلمان چھُ، أمِس گٔے دۄہس واریاہ خریٖدٲری۔ أمۍ کُن سٮ۪ٹھاہ سودا۔ ہُمِس دُکاندارس کُن چھُنہٕ گژھٲنی۔ یہِ لوٚگ سونٛچنہِ۔ دوٚپُن، مےٚ گوٚو خۄداے مہربان، مےٚ آو خزانہٕ بٔرِتھ، مگر بہٕ چھُس وٕچھان کہِ ییٚمِس میٲنِس لرِ ہمسایس دُکاندارس أمۍ کوٚر نہٕ از دٔسلابہٕ کِہیٖنۍ، اُہُنٛد عیال کیٛاہ کھیٚیہِ؟ یُس وۄنۍ نوٚو خریٖدار ییٚمِس یِوان، دَپان چھُ، مےٚ دیُت فلٲنۍ چیٖز۔ یہِ مُسلمان چھُ دَپان، یہِ چیٖز چھُنہٕ مےٚ کِہیٖنۍ، یہِ چھُ ییٚمِس۔ یہِ چھُنہٕ اَپُز، یہِ چھُ جذبہٕ۔ ہے، یہِ چیٖز نہ چھُنہٕ مےٚ کِہیٖنۍ، یہِ چھُ۔ ہُہ دُکاندار، یہِ پیٚو پایِس، ییٚلہِ أمِس تہِ سٮ۪ٹھاہ کمٲے گٔے، یہِ آو، دوٚپنَس، میانہِ مُسلمان بایا، ژےٚ ووٚنُتھ میانہِ خٲطرٕ اَپُز، یُس چیٖز یہِ اوسُے طلب کرنہٕ خٲطرٕ خریٖدار یِوان، ٲسِتھ اوسُکھ دَپان أمِس، مےٚ چھُنہٕ۔ یہِ کیٛازِ کوٚرُتھ؟ دوٚپُن، بہٕ ہا چھُس ہیٚچھنومُت پنٕنۍ رسوٗلن۔ یہِ پننہِ خٲطرٕ پسند کرکھ، تی کر۔ میون عیال کھیٚیہِ ہا چیٚیہِ ہا آرام سان، مگر چون عیال، چون مذہب دیٖن کیٛاہ چھُ، مےٚ چھُنہٕ تتھ سۭتۍ کینٛہہ، مگر چون اہل و عیال اگر فاقہٕ روزِ ہا، یہِ نا ٲس نہٕ میانہِ اصل ایٖمانٕچ علامت۔ مےٚ کوٚر پنُن فرض پوٗرٕ۔ رحمت وٲلۍ نبیَن فرموو، "هو شهر المواساة"، ماہ رمضان چھُے ہمدردی ہُنٛد رٮ۪تھ۔ کھٔزٕر پاو اَنَکھ بازرٕ۔ ژےٚ چھے پتہ مےٚ لرِ ہمسایہِ یُس چھُ، سُہ چھُ غریٖب۔ أمِس چھَنہٕ آمدنی کِہیٖنۍ۔ یَتھ ماہِ رمضانَس منٛز اَکھ کھٔزٕر پاو اَن أہٕنٛدِ خٲطرٕ۔ دۄیہِ دۄہہِ اَنَکھ ماز پاو، اَکھ پاو اَن أہٕنٛدِ خٲطرٕ۔ تِکیٛازِ یہِ چھُ بالکل معتبر حدیث، معتبر حدیث۔ مسجد نبوی کہِ ممبر پٮ۪ٹھٕ پرُژھ اَکہِ دۄہ رسول کریم صلی اللہ علیہ وسلم صحابن بظٲہِر سُہ سوال یُس نہٕ ٹاپِکس سۭتۍ اوس۔ صحابہٕ صٲبو، تۄہہِ منٛز کٔمۍ چھُ از گرِ ماز روٚنمُت؟ یہِ چھُ موضوع۔ مگر وہ دانائے سل ختم رسل مولائے کل جس نے، اللہ، غبار رہ کو بخشا فروغ وادی سینا۔ ابا بکر صدیق گوٚو کھڑا۔ مےٚ حض چھُ گرِ روٚنمُت ماز حض۔ فرمووُس، ابا بکر، گرٕ واجنہِ ؤنۍ زِ اتھ مازس رس کرُن علاوے پہن۔ اگر ماز پھوٚل کھیایہِ ہن پنُن اہل و عیال، رس قطرٕ سوٗزِ ضروٗر پننِس ہمسایس۔ رس قطرٕ سوٗزِ پننِس ہمسایس۔ ؤنِتھ لگہٕ ہاو یتھ دیٖنس، زُو تہٕ جان ونٛدٕ ہاو یتھ دیٖنس۔ یتھ دیٖنس اندر سٲری چھِ پنُن پنُن حصہٕ نِوان۔ وشهر يزاد فيه رزق المؤمن، یہِ چھُ رٮ۪تھا، مرحبا، یہِ چھُ یتھ رٮ۪تس منٛز اللہ تعالیٰ پرٛٮ۪تھ کٲنٛسہِ مومن مسلمان سٕنٛدِس رزقس چھُ برکت۔ یعنی تُہۍ مٲنِو، ییٚمۍ یتھ رٮ۪تس احترام کوٚر، سحرن ووٚتھ، فجر پوٚر اور نماز عشاء تام روٗد تراویح سان، مستعدی سان شٲمِل۔ یقینی طور رٮ۪تہٕ کِس رٮ۪تس روٗز یِہوٚے عمل، کانٛہہ تہِ دۄہ پیوٚو نہٕ، کانٛہہ دۄہ پیوٚو نہٕ۔ شاہِ ولایت کرم اللہ تعالیٰ وجہہ چھُ فرماوان، ییٚمۍ قصدن مسلمانن پننہِ زندگی ہُنٛد اکھ دۄہ ماہِ رمضانُک ترٛوو، قصدن، فرمووُکھ، اگر کوہِ صفاہس برابر یہِ سۄن خرچایہِ، یہِ سۄن کرِ نیاز، یہِ سۄن کرِ خیرات، امہِ اکہِ دۄہٕچ بھرپٲیی گژھٮ۪س نہٕ۔ یہِ چھُ عظمت ماہِ رمضان۔ وٕچھ تِم اپیل کیٛاہ چھِ۔ من فطر صائما، ییٚمۍ مسلمانن پننہِ گرِ اکھ غریٖبا، کانٛہہ مسافرا، کانٛہہ پتھر پیوٚمتا، شامن کرنو افطار، شامن کرنو۔ یہِ اوس مزاج اکھ۔ بہٕ وَنہٕ پننہِ زمانٕچ کتھ۔ مےٚ تہِ کۭتیاہ ماہِ رمضان چھِ وٕچھمٕتۍ، اَسہِ کۭتیاہ ماہِ رمضان چھِ دٔرمٕتۍ، مگر مےٚ چھِ پتہ، سانٮ۪ن یتھ ژارِ شریف کِس ماحولس منٛز یِم ریٚشۍ ٲسۍ، تِم ٲسۍ پرٛٮ۪تھ دۄہ شامن پننٮ۪ن اولادن دپان، آستان آنگنس منٛز گٔژھِو افطارٕ برٛونٛہہ، تتہِ وٕچھِو کانٛہہ مسافر ما آسہِ، سُہ أنِو گرٕ۔ پتہٕ ٲسۍ تٔمِس مسافرس گرِ افطار۔ تُہۍ وٕچھِو تِمن کۭژاہ چھِ نظر ٲسمٕژ حدیثس پٮ۪ٹھ۔ کیازِ حدیث چھُ، من فطر فيه صائما، ییٚمۍ ماہِ رمضان کٮ۪ن یِمن ایامن منٛز اکھ تہِ روزٕ دار گرِ کرنوو شامن افطار، كان مغفرة لذنوبه، اللہ تعالیٰ چھُ أمِس افطار کرناون وٲلۍ سٕنٛدٮ۪ن سارنٕے گۄنہن کران۔ از کرِ نا اَسہِ؟ وعتق رقبته من النار۔ بیٚیہِ چھُ اللہ تعالیٰ أہٕنٛز یہِ گردن آزاد کران نارِ جہنم کہِ۔ از کٔرِنس۔ اتی أتھۍ شعبان کِس اتھ ٲخری خطبس منٛز فرمو رسول کریم، فرمووُکھ، "هو شہر"، یہِ چھُ رٮ۪تھا، مرحبا، یہِ چھُ "أوله رحمة وأوسطه مغفرة وآخره عتق من النار"۔ سُہ رٮ۪تھا ییٚمِکۍ گۄڈٕنِکۍ 10 دۄہ چھِ رحمت۔ مرحبا، گۄڈٕنِکۍ 10 دۄہ چھِ رحمت۔ اللہ تعالیٰ چھُ یِمن 10 دۄہن منٛز رحمت کٮ۪ن قندیلن تھاوان دروازٕ آلو دِوان۔ وَنان چھُوا تۄہہِ منٛز کانٛہہ ییٚمِس میانہِ رحمتٕچ ضروٗرت؟ آز چھو میٲنۍ رحمت ییٖژاہ وسیع، "رحمتی سبقت غضبی"۔ آز چھُ اللہ تعالیٰ ہن یتھ رٮ۪تس منٛز پنٕنۍ شرارت، پنُن قہر، پنُن عذاب، پنُن وعید، سُہ چھُ اللہ تعالیٰ ہن بنٛد کوٚرمُت۔ آز چھُ نٹیو تہٕ ناریو بٲگراوان پروردگار رحمت تِمن، یِمن رحمتٕچ ضروٗرت۔ یِم گۄڈٕنِکۍ 10 دۄہ چھِ رحمتٕکۍ 10 دۄہ۔ کٔرِو کوٗشِش توبہٕ کرنہٕ سۭتۍ، تلاوت کرنہٕ سۭتۍ، عبادت کرنہٕ سۭتۍ، تراویح پرنہٕ سۭتۍ، صبحن تہجدس منٛز شٲمِل گژھنہٕ سۭتۍ، دۄہ کٮ۪ن ایامن منٛز مسجدن منٛز حٲضری دِنہٕ سۭتۍ کٔرِو کوٗشِش اکھ، پھِرِو اللہ تعالیٰ سٕنٛدِ رحمت کمہِ قندیلُک یُس یہِ دروازٕ چھُ، باب چھُ، سُہ پھِرِو پانس کُن۔ تُہۍ وٕچھِو، أسۍ گژھو وٲنٛسن پٮ۪ٹھ آباد۔ "وأوسطه مغفرة"۔ دوٚیِم 10 دۄہ یِم چھِ، یعنی 20مہِ، 21مہِ تٲریٖخ، 11مہِ تٲریٖخ پٮ۪ٹھٕ 20مِس تٲریٖخس تام، یِم چھِ مغفرتٕکۍ 10 دۄہ۔ اگر سمندر کِس پٔسِس برابر، سمندر کِس پٔسِس برابر اگر گۄناہ آسنَے، مگر یتھ رٮ۪تس تگی احترام کرُن۔ یقیناً فرماوان حضرت رسول کریم، یِمن مٔنٛزمٮ۪ن 10 دۄہن منٛز کرِ اللہ تعالیٰ تِمن گۄناہ گارن تہِ مغفرت، یِہنٛدٮ۪ن گۄناہن کانٛہہ شُمار تہِ، مگر اگر تِم احترام کرن ماہ رمضانُن۔ "وآخره عتق من النار"، پٔتِم 10 دۄہ یِم چھِ، یِم چھِ جہنم کہِ نارٕ نِش آزٲدی کرنا اَسہِ تہِ آزاد۔ یتھ حدیثس پٮ۪ٹھ کرٕ بہٕ اختتام۔ یہِ چھُ حدیث کیٛاہ چھُ مۄدُر تہٕ میوٗٹھ۔ اللہ۔ أتھۍ ماہ شعبان کِس خطبس اندر فرمو حضرت رسول کریم، فرمو، "من فرح"، ییٚمِس مسلمان سٕنٛدِس دِلس خوشی آیہِ، "من فرح بدخول رمضان"، رمضان شریف گوٚو شروع، یُس مسلمان رمضان شریف کِس یِنس پٮ۪ٹھ خۄش، ماہ رمضان ہا آو، تلاوتُک زمانہٕ آو، شب بیدٲری ہُنٛد زمانہٕ آو، منٛگہٕ منٛگ کرنُک زمانہٕ آو، توبہٕ کرنُک زمانہٕ آو، انصاف کرنُک زمانہٕ آو، گۄنہو نِش بچنُک زمانہٕ آو، روزن احترام کرنُک زمانہٕ آو، تراویحن منٛز کھڑا روزنُک زمانہٕ آو۔ اتی گوٚو خۄش۔ "من فرح بدخول رمضان حرم اللہ جسدہ علی النیران"۔ أمِس خۄش گژھن وٲلِس وُنہِ چھَنہٕ روزٕ تھایمژٕ، ژٔنٛدٕر نیرنس گوٚو خۄش۔ رمضان کِس یِنس پٮ۪ٹھ گوٚو خۄش۔ رسول کریم صلی اللہ علیہ وسلم فرمو، أمِس خۄش گژھن وٲلِس مسلمان سٕنٛدِس اتھ جسمس میوٗل یہِ شرف، یہِ جسم آو جہنم کِس نارس پٮ۪ٹھ حرام قرار دِنہٕ۔ اتھ جسمس چھُیہِ نہٕ، ٹچ کرِ نہٕ جہنمُک نار۔ جوانو، تۄہہِ چھِ زیٖٹھ جوٲنی، تۄہہِ چھُو زیوٗٹھ مستقبل، تُہۍ چھِو ییٚمہِ مِلتٕکۍ آش، مگر یہِ وٕچھان چھِ، یہِ کنو بوزان چھِ، یِہوٚے نوجوان، یہِ چھُ ڈنجہِ ڈوٚلمُت۔ شراب چھُ عام، چرس چھُ عام، ٲفیٖم تہٕ دوٚیمہِ قٕسمٕکۍ یِم ڈرگ، یہِ کھیوٚن چھُ عام۔ پٲنۍ پانس چھِ جوان حض انجیکشن کران نشہٕ، یہِ چھُ عام۔ المیہ چھُ یہِ، اتھ گۄناہس منٛز چھُنہٕ صرف جوان لڑکے یوت شٲمِل۔ از چھِ سانہِ یتھ کٔشیٖرِ منٛز کورِ تہِ اتھ ڈرگس منٛز مُلوث۔ از ہا ونو بہٕ جوانو تۄہہِ قرآنُک پیغام کیٛاہ چھُ۔ قرآن مجید چھُ، ولا تقربوا الصلاة، ولا تقربوا الصلاة وأنتم سكارى۔ ییٚلہِ ژٕ چٮ۪تھ آسکھ، نشس منٛز آسکھ، از چھِ بچہِ کھٮ۪وان پٲلِش۔ از چھِ بچہِ آسان یِمن کھین تہٕ نین منٛز، تِم چھِ چرس آسان تُلان۔ از چھِ بچہِ سانٮ۪ن گرن منٛز رٲژ ہٕنٛزن 3-3 بجن تام آسان یوٗٹیوٗبس پٮ۪ٹھ فحٲشی وٕچھان، بدکٲری وٕچھان۔ از چھِ عام جاین شرابُک استعمال گژھان، چرسُک استعمال گژھان۔ از چھِ بدکٲری عام۔ مےٚ ؤنۍ تو، اللہ تعالیٰ چھُ فرماوان، اگر ژےٚ نشہٕ کوٚرُتھ، شراب چوٚو، ژےٚ چھے نہٕ نماز پرنٕچ ضروٗرت، تِکیازِ چٲنۍ نماز گژھِ نہٕ قبوٗل کینٛہہ۔ اگر ژٕ ٲفیٖم کھٮ۪وان چھُکھ، ژٕ یِکھ شبِ قدرِ ہٕنٛدِس شبس شب کرنہِ، رۄب چھُے فرماوان، میٲنِس دربارس منٛز چون یُن چھُنہٕ جٲیز۔ ألا كلكم راع وكلكم مسؤول عن رعيته۔ ذمہٕ دار مٲلۍ بٔنِو، ذمہٕ دار بٲے بٔنِو، ذمہٕ دار ماجہِ بٔنِو، ذمہٕ دار محلٕکۍ زِٹھۍ بٔنِو۔ از چھِ سٲنِس سماجس منٛز ییٖژاہ خرٲبی، ییٖژاہ خرٲبی کہِ أسۍ چھِنہٕ ہیٚکمٕتۍ تَتھ منزلس واتٕنۍ، ییٚتہِ پٮ۪ٹھ پتہٕ واپس پھیرُن نامُمکِن چھُ۔ بچہِ بنٲیِو دیندار۔ شریعت چھُ، 7 وُہُر ووت بچہِ، أمِس 7 وُہرِس بچس پٮ۪ٹھ چھنہٕ نماز فرض، مگر حُکم چھُ أمِس کر تھپھ، تھپھ کٔرِتھ واتناوُن مٔشیٖد۔ أمِس چھنہٕ نماز پرٕنۍ، مگر یہِ وٕچھِ پرٛٮ۪تھ دۄہ نماز کِتھ کٔنۍ چھِ پرٕنۍ، نمازِ ہٕنٛدۍ آداب یِن أمِس۔ فرمووُکھ، 10 وُہُر واتہِ، أمِس کٔرِو نماز نہ پرنہٕ خٲطرٕ حد۔ لہذا چھِ ضروٗرت حض، یِتھ کٔنۍ حدیث چھُ، الراشي والمرتشي كلاهما في النار۔ حدیث چھُ، رُشوت دِنہٕ وول، رُشوت رٹن وول، دۄشوے چھِ نارِ جہنمٕکۍ مستحق۔ قرآنِ مجیدس منٛز چھُ لیکھِتھ، سوٗد دِنہٕ وول، سوٗد کھٮ۪نہٕ وول، سوٗد لیکھن وول، سوٗدُک کاربار کرن وول، سٲری چھِ جہنمی۔ اور حدیثس منٛز چھُ لیکھِتھ، نشہٕ کرن وول، نشہٕ کٮ۪ن چیٖزن ہُنٛد پیداوار کرن وول، نشُک کاربار کرن وول، نشُک فروغ دِنہٕ وول، یہِ چھُ تیُتھُے مُجرِم یُتھ نشہٕ کرن وول چھُ۔ نظر تھٲیِو گرن پٮ۪ٹھ۔ از چھُ پٮ۪وان وۄنۍ ایجنسین ونُن، از چھُ پٮ۪وان وۄنۍ حکوٗمتس ونُن، امام صٲبن اپیل کرٕنۍ کہِ مسجدن منٛز کٔرۍتو اتھ کتھِ کُن، کٔرۍتو لُکن ہُنٛد توجہ۔ لُکھ کوٚت چھِ وٲتمٕتۍ؟ بہٕ درٛاس اوترٕ اَکہِ پھِرِ، یہِ چھُ حیرانگی ہٕنٛز کَتھ۔ ییٚتہِ درٛاس بہٕ ییٚمہِ مسجد منٛز، خانقاہ منٛز، پیشن کِنۍ دِگر پٔرِتھ۔ نیٚبرٕ کنہِ صحنہِ پاکس منٛز وٕچھ مےٚ سِرینج۔ سِرینج حض؟ یہِ کیٛاہ چھُ اوسمُت؟ اگر تُہۍ نالٮ۪ن کُن، محلہٕ چٮ۪ن نالٮ۪ن کُن توجہ کٔرِو، شراب چہِ بوتلہٕ نیرن تتہِ۔ اگر مول پننِس بالغ بچہٕ سٕنٛدِس تتھ کمرس منٛز اژِ، ییٚتہِ سُہ شۄنٛگان چھُ، سُہ تُلِن تمہِ کمرُک فرش تھوٚد، سُہ وٕچھِن کہِ تُہُنٛد بچہٕ کیٛاہ چھُ کران۔ چرس بٔرِتھ سگریٹ، رٲژ پہرن موبایل تھاوُن چھُنہٕ گۄناہ، مگر اگر موبایلس پٮ۪ٹھ 2 منٹن چون بچہٕ وٕچھِ کٲنٛسہِ مولوی صٲبُن واز، تنگ چھُ یِوان تہٕ بدلاوان۔ مگر یہِ کُس چیٖز چھُ، ییٚمۍ چیٖزن یہِ نوجوان رٲژ ہٕنٛزن 3-3 بجن تام ہُشار تھوٚو؟ یہِ شبِ برات کِس شبس انکار کران، دپان، یہِ چھُنہٕ کُنی۔ سُہ تہِ یی موقعہٕ شبِ قدرس تہِ ونان، یہِ چھُنہٕ کُنی۔ بہٕ چھُس دپان، یُس ژٕ پرٛٮ۪تھ دۄہ 3 بجن تام شب کران چھُکھ، یہِ کتہِ آو؟ یہِ کتہِ آو؟ تَلہ مالہِ یہِ وٕچھِتھ بچن کٔرِو تربیت۔ روزٕ دٲری خٲطرٕ یِم بالغ بچہٕ چھِ، مہ بنٲیِو یہِ بہانہٕ، أمِس چھُ انٹرنس دیُن۔ یُس بچہٕ روزٕ دار آسہِ، تُہۍ وٕچھِو، سُہ گژھِ انٹرنس کِس ایگزامس کامیاب، انشاءاللہ۔ روزن ہٕنٛدۍ بنٲیِو عٲدی بچہٕ، نمازن پٮ۪ٹھ تُلِو نوٗر، یِہنٛدِس کلامس تھٲیِو نظر، یِہنٛز صحبت کمن سۭتۍ چھِ، وۄتھان بیٚہان کمن سۭتۍ چھِ، اتھ پٮ۪ٹھ تھٲیِو نظر گُزر۔ ورنہ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز آسہِ گِرفت، سُہ آسہِ مٲلِس، سُہ آسہِ ماجہِ۔ کورِ متعلق یی ماجہِ پرٛژھ، نیٚچوِس متعلق یی مٲلِس پرٛژھ، اولادن متعلق یی دۄشوٕنی پرٛژھ۔ یتھ ماہِ رمضانس منٛز اگر بوٚڑ جہاد کرُن چھُ، بوٚڑ جہاد، سُہ جہاد چھُ یہِ، أسۍ پھِروکھ پنٕنۍ بچہِ امہِ نشہٕ کہِ لعنتہٕ نِش، امہِ نِش پھِروکھ واپس۔ تِمن تِہُنٛد غذا بناوُکھ، تِمن تلا کلمہ تمجید ٲسۍ تو 10 10 لٹہِ پران۔ تلا کلمہ شہادت بنٲیِو تو پنُن وظیفہٕ۔ تلا بسم اللہ الرحمن الرحیم بنٲیِو تو تسبیح پٮ۪ٹھ پنُن وظیفہٕ۔ تُہۍ وٕچھِو، تُہۍ ہا پھٔلِو، اللہ تعالیٰ انہِ تُہنٛدٮ۪ن باغن بہار۔ آز أنِن اَسہِ تہِ بہار۔ بہرحال، نماز۔